باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز چھِ تٲریٖخ 6 مئی 2021۔ یہِ چھِ کلاس ژوٗرمہِ جمٲژ خٲطرٕ۔ سبجکٹ چھُ کٲشُر۔ سبقُک ناو چھُ کٲم۔ اَسہِ چھِ یہِ أڑہن پٔرمٕژ، آز پرو أسۍ اَمہِ برٛونٛہہ کُن۔ سٲری چھِ کٲم کران۔ أکۍ سٕنٛز کامہِ ہٕنٛدۍ فٲیدٕ چھِ بیٚین لوٗکن تہِ واتان۔ اگر کٲنٛسہِ ہٕنٛز کٲم سۭتۍ بیٚین لوٗکن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِنٛدٕ روزُن مُشکِل۔ اَوَے چھِ أسۍ سٲری لوٗکھ پنٕنۍ باپتھ تہِ بیٚین ہٕنٛدِ باپتھ کٲم کران۔ گرٛیٖسۍ یِم چاروٲے رچھان چھِ یا یُس وٲر کماوان چھِ، تِم چھِنہٕ تہِ سورُے صرف پننہِ باپتھ کران۔ چان تہٕ دُسِل چھِنہٕ پننے یوت باپتھ لٔر بناوان۔ ڈاکٹر چھُنہٕ پانسٕے یوت علاج کران۔ کھۄرٕ بانہٕ بناون وٲلۍ چھِنہٕ پننے یوت باپتھ کھۄرٕ بانہٕ بناوان۔ نار ژھٮ۪وراون وٲلۍ تہِ چھِ سارنٕے ہٕنٛدِ باپتھ کٲم کران تہٕ پُلسہٕ وٲلۍ تہِ۔ یِتھے پٲٹھۍ چھِ سارنٕے اِنسانن ہٕنٛز ضروٗر ژۄپٲرۍ سپدان۔ سماج چھُ ڈنجہِ روزان۔ کٲم کرنس گژھِ نہٕ واے برُن۔ یہِ چھُ أزیُک سبق۔ بس سٲری چھِ پنٕنۍ کٲم پانے کران۔ اکھ أکۍ سٕنٛز کامہِ سۭتۍ چھِ بیٚکِس تہِ فٲیدٕ واتان۔ اگر اِنسان کٲم کرِ نہٕ کینٛہہ، بیٚین لوٗکن تہِ واتہِ نہٕ اَمیُک فٲیدٕ کِہیٖنۍ۔ زِنٛدٕ روزُن گژھِ مُشکِل۔ توے چھِ سٲری لوٗکھ پننہِ باپتھ پنٕنۍ کٲم پانے کران۔ گرٛیٖسۍ یِم چاروٲے رچھان چھِ یا وٲر کماون وٲلۍ تہِ چھِ، چھِنہٕ پننہِ باپتھ پنٕنۍ کٲم کران۔ یا چھان دُسِل تہِ چھِنہٕ پانسٕے ییٖژ لٔر تہِ بناوان، تِم تہِ چھِ لُکہٕ ہٕنٛدِ باپتھ بناوان۔ ڈاکٹر تہِ چھُنہٕ پانسٕے یوت علاج کران کِہیٖنۍ، سُہ تہِ چھُ لُکنٕے علاج کران۔ یا کھۄرٕ بانہٕ بناون وول چھُنہٕ پانسٕے یوت کھۄرٕ بانہٕ بناوان کینٛہہ، سُہ چھُ بیٚین ہٕنٛدِ باپتھ تہِ بناوان۔ نار ژھٮ۪وراون وٲلۍ چھِ نار ژھٮ۪وراوان، خۄدا رٔچھِن کُنہِ جایہِ چھِ نار لگان، تِم چھِ گژھان کران چھِ نار ژھٮ۪تہٕ۔ یا پُلیٖس والٮ۪ن ہٕنٛز کٲم تہِ چھو تۄہہِ پتہٕے، پُلیٖس وٲلۍ کیٛاہ چھِ کران۔ یِتھے پٲٹھۍ چھِ ہر أکِس اِنسان سٕنٛز ضروٗرت ہر سایڈٕ پٮ۪وان۔ سماج چھُ ڈنجہِ روزان، ییٚلہِ تمام لوٗکھ پن پنٕنٮ۪ن ڈِپارٹمنٹن ہٕنٛدۍ، پن پنٕنٮ۪ن محکمن ہٕنٛدۍ، پن پنٕنٮ۪ن یِمن ہٕنٛدۍ کٲم کران، اَمہِ سۭتۍ چھُ سماج ڈنجہِ روزان۔ کٲم کرنس گژھِ نہٕ اِنسان کھوژُن کِہیٖنۍ۔